ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم تقبل منا صلاتنا وصيامنا يا ذا الجلال والإكرام. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. آمين يا رب العالمين. واجب الاحترام، گرامی قدر، محترم و مکرم زبیر یاسین المدنی صاحب حفظہ اللہ، محترم و مکرم عتیق اللہ صاحب حفظہ اللہ، دیگر اراکین جمعیت و اعیان جمعیت، انتظامیہ مسجد و امام مسجد، ذی عزت تہٕ محترم بزرگو، سانیو عزیز تہٕ شفیق نوجوانو، اللہ تعالیٰ ہس کُن چھُ بے شمار حمد، ثنا، شکر، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ آز یِمن ماہ مبارک کٮ۪ن انتہٲئی بابرکت ایامن اندر یتھ مسجد شریفس اندر جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد تہِ، رب کٔرِن سون سمُن تہِ یتھ جایہِ پننہِ دربارٕ قبول۔ بے شمار تہٕ بیش بہا درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنو، یِمو یتھ اُمتس تام یہِ دین اسلام گاشرو۔ حمد و ثنا تہٕ درود و سلام پتہٕ از ماہ مبارکس اندر تۄہہِ برونٛٹھ کنہِ کھڑا گژھُن، عوامس کینٛہہ گوش گزار کرُن، تۄہہِ سامعیٖنن کہِ قرآن و سنت کہِ حوالہٕ بوزناوُن۔ از ظٲہری طور اوس یہِ میانہِ استطاعت نٮ۪بر۔ انسان چھُ روزن ہٕنٛدِس حالتس اندر، یپٲرۍ چھُنہٕ صحت اجازت دِوان کھڑا روزنس، مگر محترم عتیق اللہ صٲبُن اصرار تہٕ پننہِ جماعتُک حکم مد نظر تھٲیِتھ سپٕدۍ أسۍ از تۄہہِ برونٛٹھ کنٮ۪تھ کھڑا۔ اللہ تعالیٰ ہس کُن کرو دعا کہ اللہ تعالیٰ دِیِن اسہِ صحیح وننہٕ پتہٕ، صحیح بوزنہٕ پتہٕ، تتھ صحیح وننس تہٕ بوزنس پٮ۪ٹھ عمل کرنُک توفیق۔ غرض چھُ اسہِ سارنٕے ہُنٛد یِہوٚے کہ أسۍ سمجھاو کینٛژھا۔ بوٗز اسہِ واریاہ وۄنۍ، یوٚتامَتھ تہِ بوٗز اسہِ واز کٲفی زیادٕ۔ وۄنۍ کرا مسلمان ادراک کرنٕچ کوٗشش تہٕ سمجھنٕچ کوٗشش؟ سمجھنٕچ چھِ انتہٲئی زیادٕ ضروٗرت۔ اکھ گوٚو دیٖن بوزُن، بیٛاکھ چھُ دیٖن سمجھُن۔ نبی رحمتن فرمو صلی اللہ علیہ وسلم، فرموکھ، "من یرد اللہ بہ خیرا یفقہہ فی الدین"۔ ییٚمِس سۭتۍ رۄبِ ذوالجلال چھُ خٲر یژھان، ییٚمِس سۭتۍ رۄبِ ذوالجلال چھُ رٕژر یژھان، یفقہہ فی الدین، اللہ تعالیٰ چھُ تٔمِس دیٖنُک سمجھ کران عطا، دیٖنُک فہم کران عطا۔ یتھ جماعتس تہِ دیٖن سمجھنُک توفیق رۄبِ کائنات۔ یُس یہِ رٮ۪تھ چھُ، یہِ چھُ ماہ قرآن۔ یہِ چھُ قرآن مجید پرنُک تہٕ سرنُک رٮ۪تھ۔ کۭتۍ افراد چھِ اسہِ منٛز تِم، یِمو نہٕ کہن رٮ۪تن قرآن مجید مُژروو، مگر از گوکھ رۄب مہربان، از چھِ تِم صبحس، از چھِ تِم شامس، از چھِ تِم دۄہس تلاوت کلام اللہ کران۔ اللہ تعالیٰ کٔرنکھ سُہ پرُن پننہِ دربارٕ قبول۔ رۄبن فرموو، "شہر رمضان الذی انزل فیہ القرآن"۔ رمضانس چھُ فضیلت امے موٗجوٗب۔ رمضانُک رٮ۪تھ چھُ تمام رٮ۪تن پٮ۪ٹھ زیُٹھ امہِ موٗجوٗب، تِکیازِ رمضانس منٛز کوٚر نٲزِل رۄبن قرآن۔ رٲژن منٛز چھِ بہتریٖن راتھ لیلۃ القدر۔ انا انزلناہ فی لیلۃ القدر۔ تِکیازِ رٲژ منٛز کوٚر اللہ تعالیٰ ہن قرآن نٲزِل۔ أسۍ چھِ وَنان، اَسہِ منٛز چھُ ساروی کھۄتہٕ بہتر سُہ اور اولینن منٛز ساروی کھۄتہٕ سید البشر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ موٗجوٗب، تِکیازِ تِمن پٮ۪ٹھ آو قرآن نٲزِل کرنہٕ۔ تِمن پٮ۪ٹھ آو قرآن مجید نٲزِل کرنہٕ۔ مُسلمانس کوٗتاہ چھُ سمجھُن ضروٗری، مُسلمانس کوٗتاہ چھُ سرُن تہٕ پرُن ضروٗری۔ أسۍ چھِ مُسلمان قرآن مجیدس کُن پنُن لو لگاوان۔ أسۍ چھِ قرآن مجیدس کُن وٕنکیٚنس پنُن وقت دِوان۔ یہِ معموٗل گوٚژھ روزُن اَسہِ برابر 12 رٮ۪تن۔ دِیِن توفیٖق تۄہہِ تہِ تہٕ مےٚ تہِ رۄبِ کائنات۔ وۄنۍ ووٚن مےٚ کہِ أسۍ کرو قرآن مجیدس پٮ۪ٹھ تدبر۔ افطارس تام چھُ کینٛہہ وقت موٗجوٗد۔ افطارس تام چھُ کینٛہہ وقت موٗجوٗد۔ اکثر چھِ دپان افطار وِزِ چھُ دعا گژھان قبوٗل۔ مگر بہٕ چھُس دپان، رمضان کِس پوٗرٕ رٮ۪تس منٛز اگر دعا منٛگکھ، رۄب کری قبوٗل۔ ییٚمہِ وقتہٕ منٛگکھ، تَمہِ وقتہٕ کری قبوٗل۔ أسۍ کرو قرآن مجیدس سۭتۍ تدبر تہٕ تأمل کرنٕچ کوٗشش۔ مُمکِن چھُ اڑیو آسہِ میانہِ جایہِ یہِ بوٗزمُت، مگر مےٚ یِتھ پٲٹھۍ وننہٕ آو، یتھ جایہِ ذِکر کرُن، قرآن مجیدُک تدبر، قرآن مجیدُک تفکر۔ قرآنٕے چھُ سانہِ خٲطرٕ عظیٖم دولت۔ قرآنٕے چھُ سانہِ خٲطرٕ رہبری ہٕنٛز کِتاب۔ قرآن مجیدٕے چھُ رہنمٲیی ہٕنٛز کِتاب۔ اوے کیازِ کوٚر بیان حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا، ییٚلہِ تِمن پرٛژھنہٕ آو، اسہِ ؤنۍتو اخلاق مبارک کِتھۍ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم؟ تِمو دیُت جواب، کان خلقہ القرآن، پیغمبر رحمت سُنٛد اخلاق اوس قرآن۔ پیغمبر کریم سُنٛد اخلاق اوس قرآن علیہ الصلوۃ والسلام۔ مگر وۄنۍ چھُ تدبر کرنٕچ ضروٗرت۔ حضرت علی ین کوٚر بیان رضی اللہ تعالی عنہ، فرمووُکھ، لا خیر فی قراءۃ، تتھ پرنس منٛز چھُنہٕ کٕہٕنۍ تہِ خٲر، لا تدبر فیہا، ییٚمہِ پرنہٕ پتن ژٕ سرکھ، ژٕ پران کیٛاہ چھُکھ۔ لفظن پٮ۪ٹھ آسن واریاہ گٔمٕتۍ عمرہس، یہِ اوس رمضانس منٛز۔ تۄہہِ تہِ تہٕ مےٚ تہِ دِیِن توفیٖق رۄبِ کائنات۔ اسہِ منٛز چھِ واریاہن تمنا، واریاہن چھِ پننہِ جایہِ آرزو، مگر أڑۍ چھِ جسمٲنی کمزور، أڑۍ چھِ فزیکلی کمزور اور أڑۍ چھِ مٲلی اعتبار کمزور۔ رۄبا، دۄنوٕیو اعتبار کر اسہِ طاقت عطا۔ رۄبا، دۄنوٕیو اعتبار کر اسہِ طاقت عطا تہٕ مدد عطا یہِ جماعت واتناوُن زیارت بیت اللہ خٲطرٕ۔ أسۍ وٕچھو قرآن مجیدُک تدبر کوٗتاہ چھُ ضروٗری، کہِ سعودی عربیس اندر چھُ امام صٲب از تراویح منٛز بوزناوان قرآن۔ زٕ ترٛےٚ امام، زٕ ژور امام چھِ پرناوان تراویح نماز۔ از چھُ امام صٲب قرآن مجید آسان تراویح منٛز پران۔ مقتدی چھُ آسان امام صٲبُن قرآن بوزان۔ گاہے چھِو تُہۍ وٕچھان امام ودان، گاہے چھِو تُہۍ وٕچھان مقتدی ودان۔ لفظن چھِ مسجد منٛز خبر کر آسہِ امام صٲبن تُلمُت ودُن قرآن پران پران۔ ییٚتہِ کیو مقتدیو آسہِ خبر تُلمُت کر ودُن ودان یہِ قرآن بوزان بوزان۔ تتھ چھُ وجہ۔ تِکیازِ مُمکِن چھُ امام صٲب یہِ پران آسہِ، أمِس آسہِ نہٕ امیُک تدبر کینٛہہ۔ یہِ مقتدی بوزان آسن، یِمن آسہِ نہٕ فِکری تران کینٛہہ۔ سعودی عربیس اندر چھُ اکھ چیٖز، تتہِ یہِ امام صٲب پران، تٔمِس چھُ فِکری تران بہٕ کیٛاہ چھُس پران۔ تتہِ یِم مقتدی چھِ بوزان، تِمن مقتدین چھُ تران فِکری أسۍ کیٛاہ چھِ بوزان۔ توے چھِ تِم ودان۔ اسہِ گژھِ خشوع تہٕ خضوع آسُن قرآن پرنس دوران تہٕ بوزنس دوران۔ رٮ۪تھ چھُ شہر رمضان الذی انزل فیہ القرآن۔ وۄنۍ کرو أسۍ ذِکر اکھ لۄکُٹ مۄکُٹ سوٗرٕ۔ یُس سوٗرٕ تۄہہِ سارنٕے یاد آسہِ۔ سوٗرس چھُ ناو سوٗرۃ التکاثر۔ خبر یاد چھا؟ یاد چھا؟ سوٗرۃ التکاثر گوٚو، امہِ پتہٕ انن واریاہ، اَسہِ چھُ یاد۔ سوٗرۃ التکاثر چھُ سوٗرٕ الہاکم التکاثر۔ یاد چھا؟ یاد چھا؟ الہاکم التکاثر۔ اگر بہٕ اتھ سوٗرس سۭتۍ افطارس تام روزٕ، أسۍ وٕچھو کُس پیغام چھُ ییٚمہِ اُمت کہِ خٲطرٕ دیُتمُت، یِمن بندن ہٕنٛدِ خٲطرٕ دیُتمُت حضرت اللہ جل شانہ۔ بظٲہِر چھُ مےٚ باسان، یہِ چھُ انتہٲیی لۄکُٹ سوٗرٕ۔ بظٲہِر چھُ مےٚ باسان، یہِ چھُ اکھ قصیٖر تہٕ لۄکُٹ مۄکُٹ سوٗرٕ یُس تمامن حفظ تہٕ یاد چھُ، مگر معانی چھِ اتھ منٛز انتہٲیی زیادٕ۔ درس چھُ سانہِ خٲطرٕ انتہٲیی زیادٕ۔ سوٗرٕ چھُ، اگر أسۍ یہِ تدبر سان پرو، اگر یہِ تفکر سان پرو، اگر یہِ سمجھِتھ پرِ مُسلمان یہِ سوٗرٕ، یتھ سوٗرس ناو چھُ سوٗرۃ التکاثر، واریاہ کینٛہہ دِیَس حضرت اللہ جل شانہ۔ تیٚلہِ پکو أسۍ آیتہٕ پتہٕ آیتہٕ۔ الہاکم التکاثر۔ الہاکم التکاثر، الہا یُس چھُ، یہِ چھُ لہو منٛز درٛامُت۔ لہو چھِ أسۍ ونان تتھ چیٖزس یُس أکِس انسانس اصل مقصد نِش پتھ تھایہِ۔ اور الہا چھِ أسۍ ونان کُنہِ گٹیا کامہِ منٛز پنُن پان مشغوٗل کرُن۔ تکاثر چھِ أسۍ ونان کثرتس۔ کثرت چھِ دۄیہِ قٕسمٕچ، اکھ چھِ کثرت اصل، بیٛاکھ چھِنہٕ کثرت اصل کینٛہہ۔ کُنہِ چیٖزن ہُنٛد چھُ اَسہِ مُطالبہٕ کران، رۄب، یہِ گژھِ آسُن زیادٕ، کُنہِ چیٖزُک چھُ کران، دپان، یہِ گژھِ نہٕ زیادٕ آسُن کینٛہہ۔ رۄب فرماوان، الہاکم التکاثر، کثرتس کوٚر منع حضرت اللہ جل شانہ۔ اما اتُتھ کیٛاہ چھُ مُراد؟ تکاثر چھُ اتُتھ مُراد کہِ کانٛہہ شخص آسہِ طلب کران زیادٕ پہم مال، کانٛہہ شخص چھُ طلب کران زیادٕ پہم تجارت، کانٛہہ شخص چھُ طلب کران زٕ ژور مکان، کانٛہہ شخص چھُ طلب کران مےٚ گژھن آسنہِ زٕ ژور گاڑِ۔ رۄبن فرمو، الہاکم التکاثر۔ گٹیا کامٮ۪ن منٛز گژھِ نہٕ مشغوٗل روزُن کینٛہہ۔ گٹیا کامٮ۪ن منٛز نہٕ مشغوٗل روزُن کینٛہہ۔ وۄنۍ اگر اَسہِ تکاثر آسُن گژھِ ہا، کثرت آسٕنۍ گژھِ ہا، کثرت گژھِ ہا اَسہِ آسٕنۍ طاعاتن منٛز، کثرت گژھِ ہا آسٕنۍ فرمانبردٲری منٛز، کثرت گژھِ ہا آسٕنۍ نمازن منٛز، کثرت گژھِ ہا آسٕنۍ روزدٲری منٛز، کثرت گژھِ ہا آسٕنۍ صدقات و خیراتن منٛز، کثرت گژھِ آسٕنۍ قراءت القرآنس منٛز، کثرت گژھِ آسٕنۍ دعوت الی اللہس منٛز، کثرت گژھِ مُسلمانس آسُن علم حفظ کرنس منٛز تہٕ عمل کرنس منٛز۔ یِمن چیٖزن منٛز اگر کثرت آسہِ، تیٚلہِ چھُ مُسلمان کامیاب۔ نتہٕ اگرے کٲنٛسہِ شخصن ووٚن، مےٚ گژھن گاڑِ پانٛژھ 10 آسنہِ، مےٚ گژھِ مکان آسُن فی کُنہِ مُلکس منٛز، مےٚ گژھِ مال آسُن یوٗتاہ، رۄب چھُس فرماوان، الہاکم التکاثر۔ ٲخٕر واتُن کوٚت چھُ اِنسان؟ یہِ کثرتُک تلاش، یہِ کثرتُک متلاشی، گرا یپٲرۍ دور، گرا یپٲرۍ دور، گرا ہپٲرۍ دور، گرا یپٲرۍ دور، نماز تہِ نہٕ کُنے، روزٕ تہِ نہٕ کُنے، صدقات و زکات تہِ نہٕ کُنے، خٲرات تہِ نہٕ کُنے، مگر یہِ چھُ کثرتس پتہٕ۔ رۄب فرماوان، الہاکم التکاثر حتی زرتم المقابر۔ ٲخٕر واتُن کوٚت چھُ أکِس اِنسانس؟ مقابر۔ مقابر چھُ مقبرُک جمع۔ مقبر چھِ أسۍ ونان قبرستان۔ امہِ خٲطرٕ چھُ رۄبن کوٚرمُت زرتمُک لفظ امہِ موٗجوٗب استعمال، تِکیازِ یہِ چھُ ٲخرتس تہٕ دُنیاہس منٛزباگ اکھ جاے، یتھ زن أسۍ ونان چھِ برزخ۔ رۄب فرماوان، حتی زرتم المقابر۔ سوال چھُ، ژےٚ کیٛاہ کوٚرُتھ موتہٕ خٲطرٕ تیار؟ سوال چھُ، ژےٚ کیٛاہ کوٚرُتھ قیامت خٲطرٕ تیار؟ سوال چھُ، مےٚ کیٛاہ چھُ تورٕ خٲطرٕ کٔرمٕژ پریپریشن؟ رۄب چھُ فرماوان، حتی زرتم المقابر۔ ژٕ اوسُکھ دُنیاہسٕے پتہٕ پتہٕ، تجارتس پتہٕ پتہٕ، مالس پتہٕ پتہٕ، باقٕے دُنیہکٮ۪ن حُبن تہٕ لہواتن تہٕ شہواتن پتہٕ پتہٕ۔ رۄب چھُ فرماوان، حتی زرتم المقابر۔ ییٖتِس کالس نہٕ ژٕ قبرستان ووت۔ دُنیا چھُ کھیل تماش، دُنیا چھُ کھیل تماش۔ اگر کانٛہہ شخص ییٚمہِ مسجد منٛز کھڑا گژھِ، دپہِ، نہ، بہٕ روزٕ ہمیشہِ دُنیاہس منٛز موجود، چھا کانٛہہ؟ رۄب فرماوان دُنیاہس متعلق، انما الحیاة الدنیا لعب و لہو۔ دُنیا چھُ کھیل تماش، دنیا رہنے والی نہیں۔ رۄبن فرمو، کل من علیہا فان۔ سورُے چھُ تباہ گژھن وول، سورُے چھُ ختم گژھن وول۔ انسان چھُ مقبر زیارت کرنہِ، مگر مالُک چھُ انسان حریص۔ یہِ چھُ فطرت۔ مےٚ اگر 500 چھِ چندس، مےٚ اگر 500 چھِ چندس، بہٕ دپہٕ نہ، مےٚ گژھن بیٚیہِ 500 یِنۍ۔ مےٚ اگر 1000 چھُ چندس، بہٕ دپہٕ نہ، مےٚ گژھِ بیٛاکھ 1000۔ بہٕ اگر لچھ چھُس زینان، بہٕ دپہٕ نہ، بہٕ گژھٕ 2 لچھ زینُن۔ یہِ چھُ حرص، یہِ چھُ فطرت۔ اوے چھُ صحابی اکھ، ییٚمِس ناو چھُ عبداللہ بن شخیر رضی اللہ تعالیٰ عنہ۔ یہِ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ یِہے آیت پران، الہاکم التکاثر حتی زرتم المقابر۔ نبی رحمتن فرمو صلی اللہ علیہ وسلم، سنن ترمذی ابواب تفسیرس اندر، یقول ابن آدم مالی مالی۔ بنی آدم یُس چھُ، آدم سُنٛد گوٚبُر تہٕ نیٚچُو، یہِ چھُ صرف آسان ونان مال تہٕ مال، مال تہٕ مال۔ وہل لک یا ابن آدم الا ما اکلت فافنیت۔ تیُتُے چھُ چون، اے آدم سٕنٛدِ نیٚچوِ، یوٗتاہ ژےٚ کھیوٚتھ تہٕ یہِ مۄکلیو۔ تیُتُے پلو چھُ چون، یوٗتاہ ژےٚ لوگُتھ تہٕ یہِ مۄکلیو۔ زندگی چھِنہٕ مُسلمانس بالکل کِہیٖنۍ۔ رۄبن فرمو، الہاکم التکاثر حتی زرتم المقابر۔ رب کائناتن کوٚر ارشاد، کلا سوف تعلمون۔ ہرگز نہ حض یا رسول اللہ صلی اللہ علیہ وسلم، عنقریب لگِوٕ تۄہہِ پاے۔ یِمن کثرتس پتہٕ پتہٕ پکن والٮ۪ن، لذتن تہٕ شہوتن پتہٕ پتہٕ پکن والٮ۪ن، مالس تہٕ تجارتس لول برن والٮ۪ن، یِم کثرت سان آسن بران، یِمن خٲلی زیٚوِ پٮ۪ٹھ دُنیا تہٕ دُنیا آسہِ، مقبر تہٕ مقابر آسکھ نہٕ ذہنس منٛز کینٛہہ۔ کلا سوف تعلمون۔ تِم زانن عنقریب یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کیٛاہ چھُ رۄب فرماوان؟ ہاں۔ ثم کلا سوف تعلمون۔ تاکید کوٚر دۄیہِ لٹہِ رب ذوالجلال۔ ہرگز نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ تِمن لوٗکن لگہِ عنقریب پاے۔ تِمن لوٗکن لگہِ عنقریب پاے۔ عنقریب لگہِ تِمن افرادن پاے، یِم زن مالس پتہٕ پتہٕ ٲسۍ آسان کثرت سان۔ ییٚلہِ تِم قبرِ منٛز واتن، تتہِ گژھِ تِمن حقیقت ظٲہِر، تتہِ لگہِ تِمن حقیقت پنٕنۍ پاے۔ اسہِ گژھِ پاے آسُن، بہٕ کیازِ آوُس پٲدٕ کرنہٕ؟ ییٚمِس نہٕ دُنیاہس منٛز روٗزِتھ پاے لوٚگ، بہٕ کیازِ آوُس پٲدٕ کرنہٕ، تٔمِس لگہِ پاے ییٚلہِ سُہ مقبرس منٛز واتہِ۔ أسۍ کیازِ چھِ آمٕتۍ پٲدٕ کرنہٕ دُنیاہس منٛز؟ وما خلقت الجن والانس الا لیعبدون۔ تُہۍ سٲری چھِو آز ماہِ رمضانس اندر پنُن پان لبان وٕنکیٚنس مسجد شریفس منٛز۔ یہِ چھُ اثر، یہِ چھُ اثر۔ تُہۍ چھِو پنُن پان لبان یتھ مسجد شریفس منٛز۔ یِمے لمحات عصرٕ پٮ۪ٹھ تا لگاتہِ افطارس تام، یہِ چھُ تُہنٛدِس نامۂ اعمالس منٛز موجود۔ کانٛہہ اگر خٲلی چھُ مسجد منٛز بِہِتھ، مگر یتھ مجلس سۭتۍ چھُ شریٖک، تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھُ سکوٗنُک دعا کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر عصر پٔرِتھ أسۍ گرٕ آسو درٛامٕتۍ، کُنہِ نتہٕ کُنہِ پریشٲنی منٛز آسو مبتلا گٔمٕتۍ، مگر آرام سان چھِ أسۍ مسجد منٛز قرار تھٲوِتھ، رۄب سٕنٛدِس گرس منٛز چھِ تشریف فرما، یتھ سٲرسٕے رۄب سٕنٛدِس گرس چھِ فرشتہٕ گیراو کٔرِتھ۔ اسہِ لگہِ پاے أسۍ کیازِ کٔر دُنیاہس منٛز رۄبن پٲدٕ۔ مگر یہِ لگہِ اسہِ تمہِ ساتہٕ پاے، حتی زرتم المقابر۔ رۄب فرماوان، کلا سوف تعلمون، ثم کلا سوف تعلمون۔ رۄب فرماوان، کلا لو تعلمون علم الیقین۔ ہرگز نہٕ۔ ییٚلہِ تۄہہِ علمِ یقینُک علم گژھیو، یہِ علمِ یقین چھُ کیٛاہ ٲخٕر؟ یُتھُے قبرِ پٮ۪ٹھ اسہِ پکناون وُنہِ قیامتس تام، یتھ آیتس منٛز چھُ رۄب فرماوان، کلا لو تعلمون علم الیقین، ییٚلہِ ژےٚ یقینُک علمُک زانکٲری گژھِ، جانکٲری گژھِ، تمہِ ساتن کیٛاہ چٲنۍ یہِ خیالات، تمہِ ساتن کیٛاہ چون تصور؟ رۄب چھُے فرماوان، "افحسبتم انما خلقناکم عبثا"۔ اے دُنیاہس منٛز پنٕنۍ زندگی کٹاون والہِ، اے دُنیاہس منٛز پنُن شاہ نِنہٕ والہِ، کیٛاہ ژےٚ چھُے پننہِ جایہِ یِہوٚے وہم و گُمان؟ ژٕ چھُنکھ رۄبن کوٚرمُت فضوٗل پٲدٕ، ژٕ چھُنکھ رۄبن کوٚرمُت بیکار پٲدٕ۔ وَأَنَّكُمْ إِلَيْنَا لَا تُرْجَعُونَ۔ کیٛاہ ژےٚ چھُے نا مےٚ کُن واپس یُن؟ گویا موت چھُ أکِس اِنسانَس ضروٗری۔ كُلُّ نَفْسٍ ذَائِقَةُ الْمَوْتِ۔ پَے چھا کٲنٛسہِ از موت کر یی تہٕ کر نہٕ؟ یہِ اوس سُہ تنہٕ کٮ۪ن تہِ پَے۔ انبیاہن اوس نہٕ پَے کہِ موت کمہِ ساتن تہٕ کر واتہِ۔ اسہِ چھِنہٕ پَے کہِ موت کمہِ ساتن تہٕ کر واتہِ۔ مگر أسۍ چھِ دپان، رمضانس اندر چھِ أسۍ عباداتن منٛز چھِ أسۍ، رۄب اگر اسہِ یتھ حالتس منٛز نی، یہِ چھُ حسنِ خاتمہ، یہِ چھُ بہتریٖن خٲتمہٕ سانہِ خٲطرٕ۔ علمِ یقینُک معنی گوٚو یِہوٚے کہِ ژٕ چھُکھ غفلتُک شکار، ژےٚ چھے نہٕ خبرٕے۔ ییٚتہِ چھُ کُنہِ ساتہٕ، اللہ کٔرِن رحم، اوترٕ پٮ۪ٹھ چھُ واردات گژھان کٲفی، نار چھُ لگان واریاہ۔ اللہ تعالیٰ کٔرِن سارنٕے حفاظت۔ یتھ پوٗرٕ علاقس، لسجن کِس علاقس کٔرِن حفاظت۔ یِم مسجد أنٛدۍ پٔکۍ چھِ روزان، یِمن کٔرِن رٲچھ رۄبِ کائنات۔ نارٕکۍ واردات آیہِ اوترٕ پٮ۪ٹھ واریاہ زیادٕ۔ أکِس جایہِ لوٚگ نار، بیٚیِس جایہِ تہِ لوٚگ نار، پھلٲنۍ جایہِ دٔدۍ ستھ مکان، بیٚیِس جایہِ دٔدۍ 15 مکان۔ راتھ ٲسۍ کٕم تام بوٹن منٛز روزان، تتہِ تہِ لوٚگ نار۔ ییٚلہِ تُہۍ پننہِ گرِ چھِو بِہِتھ آسان، تُہۍ چھِو کُنہِ جایہِ دٕہ وٕچھان، دٕہ چھُ وۄتھان۔ تُہنٛدِس ذہنس منٛز چھُ یِوان یہِ خیال، دٕہ وۄتھِ نہٕ نارٕ ورٲے، چاہے تُہۍ کاکُد زٲلِو، گاسہٕ لوٚو زٲلِو یا مکان دزِ۔ دٕہ چھُنہٕ وۄتھان نارٕ ورٲے۔ یہِ گوٚو علم الیقین۔ تھٲیزیو یاد، یہِ گوٚو علم الیقین۔ کلا لو تعلمون۔ مگر رۄب چھُ فرماوان، ثم لترونها عین الیقین۔ عین الیقین معنی گوٚو، ییٚلہِ ژٕ پننیو چشمو وٕچھکھ۔ ژےٚ وٕچھُتھ آسمان پٮ۪ٹھ دٕہ نژان، ژٕ درٛاوُکھ پننہِ گرِ، بہٕ وٕچھِ ہا دٕہ وۄتھان کتہِ۔ ییٚلہِ ژٕ اتھ نارس نِش نزدیٖک ووتُکھ، یہِ گوٚو عین الیقین۔ مےٚ چھُ قیامتس تام واتُن، بہٕ چھُس قیامتس تام پکان، مگر مےٚ چھُنہٕ وُنِس تام یہِ خبر۔ غفلتس منٛز روزن والہِ، پنُن پان قسوتس منٛز لبن والہِ، وُنہِ چھے نہٕ ژےٚ پَے لا الہ الا اللہ معنی کیٛاہ گوٚو۔ وُنہِ چھے نہٕ ژےٚ پَے چون معبود برحق کُس چھُ۔ وُنہِ چھے نہٕ ژےٚ پَے چون عطا کرن وول کُس چھُ۔ وُنہِ چھے نہٕ ژےٚ پَے کہِ رۄب سٕنٛز معرفت ذات کِژھ۔ رۄب چھُ فرماوان، کلا لو تعلمون علم الیقین ثم لترونها عین الیقین۔ عین الیقین معنی گوٚو یِہوٚے، تِکیٛازِ یہِ چھُ سُہ کڑی، یہِ چھُ سُہ وقت، یہِ چھُ سُہ ملاحظہٕ تَمہِ ساتہٕ، ییٚلہِ پرٛٮ۪تھ اکھ مُشرایہِ پنُن پاو۔ اللہ تعالیٰ کٔرِن یِتھ پٲٹھۍ أسۍ یتھ جایہِ جمع چھِ، رۄب کٔرِن اَسہِ یِتھے پٲٹھۍ جنتس منٛز تہِ جمع۔ سون حساب و کتاب کٔرِن آسان رۄبِ کائنات۔ وقت واتہِ، سامنہٕ چھُ اَسہِ کرُن، ملاقات تہِ چھُ اَسہِ کرُن تتھ ژِہہِ سۭتۍ، ییٚمہِ ژِہہِ وِزٮ۪ن أکِس انسانس پنُن پان تہِ مشرف گژھِ، اولاد سٕنٛز، مٲلۍ سٕنٛز، بیٚنٮ۪ن تہٕ باین ہٕنٛز آسہِ نہٕ خبر۔ رۄبن کیٛازِ فرموو، یوم یفر المرء من اخیہ وامہ وابیہ وصاحبتہ وبنیہ۔ نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا۔ کٲنٛسہِ آسہِ نہٕ کٲنٛسہِ متعلق پَے۔ انتہٲیی خطرناک معاملہٕ آسہِ تَمہِ ساتہٕ۔ انتہٲیی خطرناک کڑی آسہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ عین الیقین پننیو چشمو آسہِ وٕچھُن قیامت۔ رۄب کٔرِن یتھ سٲرسٕے مجمس کامیاب و کامران، تۄہہِ تہِ دِیِن عزت تہٕ کامیٲبی رۄبِ کائنات۔ یہِ چھُ سُہ گھڑی، یہِ چھُ سُہ وقت، ییٚلہِ انسانس رۄب پرٛژھِ دُنیہکٮ۪ن نعمتن متعلق۔ یہِ چھُ تۄہہِ تہِ سوال، یہِ چھُ بوزن والٮ۪ن سوال۔ رۄب کرِ سوال، مےٚ دِژمے ژےٚ سونٛچنٕچ نعمت۔ سونٛچان کَمہِ سۭتۍ چھُ انسان؟ شاباش۔ یہِ چھُ انسان دٮ۪ماغ سۭتۍ چھُ سونٛچان، عقلہِ سۭتۍ چھُ انسان سورُے ادراک کران۔ رۄب کرِ سوال، امہِ سۭتۍ کیٛاہ کوٚرُتھ؟ بہٕ کیٛاہ ونہٕ؟ بہٕ کُس جواب دِمہٕ؟ بہٕ کیٛاہ جواب دِمہٕ؟ رۄبا، میانہِ عقلہِ منٛز اوس خٲلی آسان الہاکم التکاثر۔ مےٚ اوس کثرت بس۔ مےٚ اوس کثرتٕے کثرت آسان ذہنس منٛز۔ مجھے کبھی دین یاد نہیں رہا، مجھے کبھی قرآن یاد نہیں رہا۔ میں نے کبھی اس دماغ سے قرآن پڑھا نہیں، میں نے کبھی اس دماغ سے روزے رکھے نہیں۔ کانٛہہ مُسلمان آسہِ نہٕ کٲنٛسہِ، کانٛہہ مُسلمان آسہِ نہٕ کٲنٛسہِ سۭتۍ۔ رۄب فرمایہِ، کوٚرتھس کیٛاہ؟ رۄب کَرِ یہِ سوال، مےٚ دِژمے ژےٚ أچھن ہٕنٛز نعمت، سارنٕے کٔرِن أچھن رٲچھ رۄبِ کائنات، أچھن تہٕ بصارتس کٔرِن حفاظت رۄبِ ذوالجلال۔ اتھ نعمت العین یۄس چھے، اتھ کیٛاہ کوٚرُتھ؟ اہن حظ، أسۍ کیٛاہ جواب دِمو؟ بہٕ کیٛاہ اوسُس چشمو سۭتۍ کران؟ تۄہہِ منٛز چھُ پرٛٮ۪تھ اکھ فرد پننٮ۪ن چشمن متعلق زانان۔ زانان چھا؟ زانان چھا؟ مگر اسہِ سارنٕے ہٕنٛدٮ۪ن چشمن ہُنٛد زانن وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ اہن حظ، بہٕ چھُس آسان پکان، تُہۍ چھِو آسان پکان۔ اگر کُنہِ ساتہٕ کٲنٛسہِ ہٕنٛز چشمہٕ غلط کوٚر، اگر کُنہِ ساتہٕ کٲنٛسہِ ہٕنٛز أچھ غلط کوٚر، یہِ چھُ تٔمِس پتہ تہٕ تٔمۍ سٕنٛدِس رۄبس پتہ۔ مےٚ کتہِ چھِ پَے؟ مٲلِس کتہِ چھِ پَے پننِس نیٚچوِ سٕنٛدٮ۪ن أچھن متعلق؟ نیٚچوِس کتہِ چھِ پَے پننِس مٲلۍ سٕنٛدٮ۪ن چشمن متعلق؟ مگر اسہِ سارنٕے ہٕنٛدٮ۪ن چشمن متعلق چھُ زانان حضرت اللہ۔ یہِ چھِ نعمت العین، اتھ کر قدر۔ بہترین نعمت چھے بصارت۔ نبی رحمتو فرمو علیہ الصلوۃ والسلام، فرموکھ، ییٚمِس دُنیاہس منٛز گاش نی رۄب، ییٚمِس دُنیاہس منٛز بصارت نی رۄب، قیامت کہِ دۄہ دِیَس اَمہِ بدلہٕ جنت رۄبِ کائنات۔ جنت دِیَس اَمہِ بدلہٕ رۄب، تِکیٛازِ یہِ چھِ انتہٲئی عظیٖم نعمت۔ وۄنۍ دیُت اَسہِ سارنٕے رۄبن گاش۔ واریاہ چھِ أسۍ لبن اعمیٰ، واریاہ چھِ أسۍ لبن پننہِ جایہِ اعمیٰ، تِم چھِنہٕ گاشدار کینٛہہ۔ تِم چھِنہٕ گاشدار کینٛہہ، مگر أسۍ کرو رۄبس دعا، رۄبا تِمن کر بصارت واپس، رۄبا تِمن کر بصارت واپس۔ میٲنِس عزیٖزس سان، اوترٕ اوس میون عزیٖز اکھ معموٗلی گٲڑۍ اوس سُہ چلاوان، ڈرائیونگ دورانٕے، ڈرائیونگ دوران آو تٔمِس أچھ کشُن، دٔچھنہِ أچھ۔ باسیوس مےٚ ما گوٚو أچھ منٛز کینٛژھا، شیٖشہٕ ما اوس یَلَے گاڑِ وغیرہ۔ ییٚمہِ ساتہٕ یہِ صاحب گرٕ چھُ واتان، أمِس چھُنہٕ اَمہِ چشمہٕ کِنۍ بوزنہٕ یِوان۔ آو کیٛاہ؟ گٲڑۍ چلاوان چلاوان أچھ کشُن۔ ٹریٹمنٹ چھُ چلان، علاج چھُ چلان، ڈاکٹر چھِ دپان پرواے نہٕ کینٛہہ، مگر رۄبس کرو دعا۔ سُہ چھُ اطباہن ہُنٛد اطبا، سُہ چھُ ڈاکٹرن ہُنٛد ڈاکٹر۔ نہ چھُ تتہِ نسخٕچ ضروٗرت، نہ چھُ سفارشہِ ہٕنٛز ضروٗرت۔ رۄبا تٔمِس صاحبس کٔرۍ زِ تتھ بصارت واپس۔ بیٛاکھ عزیٖز سون، ییٚمِس دۄنوٕنی چشمن گاش گوٚو، پروردگارا تٔمِس تہِ کر بصارت واپس۔ یِمن نعمتن متعلق کر سوال رۄبِ کائنات۔ بوزُن چھِ نعمت، اتھ کر قدر۔ اتھ چھِ نعمت، اتھ کر قدر۔ کلام، زیو چٲنۍ چھے نعمت، اتھ کر قدر۔ زیٚوِ سۭتۍ پرہو قرآن، مگر تِمن ون، یِم زن کٔلۍ آسن، یِمن نہٕ زیو تہٕ زبان چھُ سیوٚد کینٛہہ، تِم چھِ پران قرآن۔ تُہۍ وٕچھِو، سعودیس منٛز چھُ اعماہن خٲطرٕ قرآن، سعودیس منٛز چھُ اعماہن خٲطرٕ قرآن۔ تِمن تہِ چشمہٕ آسان، تِم تہِ پرہن یِمے مصحف۔ تِہنٛدِ خٲطرٕ چھُ مصحفٕے الگ، تِہنٛدِ خٲطرٕ قرآنٕے الگ۔ تِم چھِ اتھٕ پکناوان امہِ قرآن پٮ۪ٹھ، تِمن چھُ دٮ۪ماغس منٛز یِوان، یہِ کُس لفظ چھُ لیکھِتھ، یہِ کُس لفظ چھُ لیکھِتھ۔ تِم چھِ پران قرآن۔ قرآنس سۭتۍ بڑاو پنُن محبت، اللہ تعالیٰ دی کامیٲبی انشاءاللہ۔ رۄب چھُ ٲخرس پٮ۪ٹھ فرماوان، مختصر چھُس بہٕ ذِکر کران، تِکیازِ افطار چھُ نزدیٖک۔ رۄب چھُ ٲخرس پٮ۪ٹھ فرماوان، دپان، "ثم لترونها عین الیقین"۔ تَمہِ پتہٕ کیٛاہ چھُ رۄب فرماوان؟ ہاں۔ کیٛاہ حظ؟ "ثم لتسألن یومئذ"۔ اے، کیٛاہ چھُ پکان؟ نعمژٕ چھِو تُہۍ رٹان، ماشاء اللہ۔ افطٲری چھِو تُہۍ رٹان وٕنکیٚنس، یہِ چھِ نعمت۔ مگر نعمتس متعلق کرِ سوال اسہِ حضرت اللہ۔ رۄبن کوٚر تاکیدی بیان، فرمووُکھ، "ثم لتسألن یومئذ عن النعیم"۔ یِم تہِ اسہِ نعمژٕ چھِ، رۄب کرِ اتھ متعلق سوال۔ رۄب کرِ اتھ متعلق سوال۔ دۄہا بنیو، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ پننہِ گرِ درٛاے نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاری، صحیح مسلمس اندر چھُ حدیث۔ پننہِ گرِ درٛاے نٮ۪بر ژیٖرۍ پیغمبر کریم علیہ الصلوۃ والسلام۔ یُتھُے وتہِ پکان ٲسۍ، یُتھُے وتہِ پکان ٲسۍ، تِم کٔڑۍ نہٕ پننہِ گرِ کُنہِ چیٖزا نٮ۪بر۔ خٲلی ٲس بۄچھِ لگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بۄچھِ ٲس پیغمبر کریم علیہ الصلوۃ والسلام۔ رحمت للعالمین پیغمبر شامُک کھٮ۪ن نہٕ کینٛہہ۔ تمام انبیاءن ہُنٛد سردار، مگر شامُک غذا نہٕ کینٛہہ۔ بۄچھِ لٔج پیغمبر کریم علیہ الصلوۃ والسلام، نٮ۪بر درٛاے۔ وتہِ چھِ پکٲنی۔ یِمن پیٚیہِ نظر ابو بکر صدیقس کُن رضی اللہ تعالیٰ۔ ابو بکر صدیقس کوٚرُکھ بیان رضی اللہ تعالیٰ عنہ۔ فرمووُکھ ابو بکر صدیقس رضی اللہ تعالیٰ عنہ، ژٕ کٔمۍ چیٖزن کوٚڑنکھ گرِ وٕنکیٚنس رٲتۍ کیُتھ نٮ۪بر؟ ژٕ کٔمۍ چیٖزن کوٚڑنکھ نٮ۪بر؟ ابو بکر صدیقن دیُت جواب، فرمووُکھ، ما اخرجنی الا الجوع۔ بہٕ کوٚڑنس نہٕ کٲنٛسہِ نٮ۪بر وٕنکیٚنس، یا رسول اللہ صلی اللہ علیہ وسلم، بس مےٚ ٲس بۄچھِ لگان، مےٚ ٲس بۄچھِ لگان۔ یِم چھِ پکٲنی، یِمن سمکھیو بیٛاکھ ساتھی، ییٚمِس ناو چھُ امیر المؤمنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فاروق اعظمس کوٚرُکھ ذِکر، ہے، ژےٚ کیٛاہ سا دٔلیٖل؟ تُہۍ کیٛاہ رٲتۍ کیُتھ نیٚبرٕ کِنۍ کران؟ فاروق اعظمن تہِ دیُت جواب، ما اخرجنی الا الجوع۔ بہٕ تہِ حض چھُس اَمے موٗجوٗب نیٚبرٕ کِنۍ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھِ بۄچھِ لگان، کھٮ۪نہٕ خٲطرٕ چھُنہٕ کِہیٖنۍ۔ خلیفہٕ گۄڈٕنیُک، خلیفہٕ دوٚیِم، مگر شامس چھُنہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ ترٛےٚ یار چھِ پکان یِکوَٹَے، کرِ نا کانٛہہ آلو یُس اَسہِ پنُن گرٕ بُلایہِ ہا، أسۍ بساوہو پنٕنۍ، أسۍ بُجاوہو پنٕنۍ پیاس، أسۍ کھٮ۪مو کینٛژھا غذا، چھُنا کانٛہہ؟ پیغمبر رحمتن فرمو علیہ الصلوۃ والسلام یِمن دۄنوٕنی صحابن، دوٚپنس، ابو بکر، عمر، دھیان سان بوٗزِو، ابو بکر تہٕ عمر، ؤلِو أسۍ گژھو فلٲنۍ شخص سُنٛد گرٕ، فلٲنۍ شخص سُنٛد گرٕ گژھو، وٕچھو تتہِ ما کھیٛانایہِ سُہ کینٛہہ غذا۔ یُتھُے انصاری سُنٛد دروازٕ کھٹکھٹو محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کوٗتاہ خۄش قسمت صحابی چھُ، ییٚمِس نبی رحمت تہِ برٛانٛدس پٮ۪ٹھ ووت علیہ الصلوۃ والسلام، ییٚمِس ابو بکر تہِ نیٚبرٕ کنہِ، ییٚمِس عمر تہِ نیٚبرٕ کنہِ رضی اللہ عنہما۔ دروازٕ کھٹکھٹووُکھ۔ یہِ چھُ بیان کران یہِ انصٲرۍ صحابی، دپان، امہِ کھۄتہٕ کۭتۍ بہتریٖن مہمان چھِ یِتھۍ مےٚ وٕنکیٚنس گرٕ وٲتۍ۔ رٲتۍ کیُتھ جانور کوٚرُن ذبح، جانور کوٚرُن تیار یِمن ترٛٮ۪ن یارن ہٕنٛدِ خٲطرٕ۔ یُتھُے دسترخوان بِچھووُکھ، یُتھُے نعمت ترٛاونہٕ آیہِ، پیغمبر رحمتو فرمو صلی اللہ علیہ وسلم ابو بکرس تہِ، پیغمبر رحمتو فرمو امیر المؤمنین فاروق اعظمس رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، ییٚلہِ نعمت دسترخوانس پٮ۪ٹھ پیٚیہِ، خیال کوٗتاہ اوس یِمن نعمتن ہُنٛد؟ نبی رحمتو فرمو صلی اللہ علیہ وسلم، واللہ لتسألن یومئذ عن هذا النعیم۔ اے ابو بکر تہٕ عمر، یۄس نعمت اسہِ دسترخوانس پٮ۪ٹھ وٲژ، اتھ متعلق تہِ نے سوال کرِ حضرت اللہ جل شانہ۔ وۄنۍ کوٗتاہ چھُ أکِس انسانس خیال کرُن، نعمتن کر قدر۔ یِمن نعمتن متعلق پرٛژھی سوال رب کائنات۔ ییٚتہِ وٕچھِو تُہۍ ماہِ مبارک، ماہِ رمضان۔ تۄہہِ چھُو وٕنکیٚنس الحمدللہ واریاہ چیٖز دِتۍ ہاو تۄہہِ برونٛٹھ کُن لجن کیو۔ اللہ تعالیٰ کٔرِنکھ یہِ پننہِ دربارُک قبوٗل۔ یِمو اتھ منٛز قلمے، قدمے، سۄکھنے، درہمے مدد کوٚر، تُہُنٛد سورُے ثواب چھُ تِمن تہِ انشاءاللہ۔ افطار کرن وٲلِس چھُ ثواب میلان، مگر أسۍ وٕچھو تِمن افرادن کُن یِمن نہٕ افطار خٲطرٕ اکھ کھٔزٕر تہِ چھُ میسر۔ تِمن لوٗکن کُن ترٛاو نظر، یِمن نہٕ افطاری خٲطرٕ اکھ کھٔزٕر تہِ چھُ میسر آسان، یِمن نہٕ سحر کھٮ۪نہٕ خٲطرٕ اکھ ترٛیشہِ گلاس چھُ میسر آسان۔ اَسہِ چھُ تِہُنٛد خیال تھاوُن۔ نتہٕ چھِ أسۍ وٕچھان ماہِ رمضانس منٛز دسترخوان، اَکہِ اَنٛدٕ چھِ دسترخوان ترٛاوان، بیٛاکھ اَنٛد چھُنہٕ اَتھِ یِوان، بیٛاکھ اَنٛد چھُنہٕ اَتھِ یِوان۔ لۄکٕٹۍ لۄکٕٹۍ بچہٕ چھِکھ أسۍ وٕچھان، تِم چھِ ڈسٹ بِنو منٛز پنُن کھٮ۪ن کران تلاش۔ تِم چھِ ڈسٹ بِنو منٛز پنُن کھٮ۪ن کران تلاش۔ یِمن بچن ہُنٛد چھُ خیال تھاونٕچ ضروٗرت۔ یہِ چھُ خرچاونُک رٮ۪تھ، یتھ منٛز کر سخاوت، یتھ منٛز وات غرباہن، یتھ منٛز وات مساکیٖنن۔ اللہ تعالیٰ دیٖوٕ کامیٲبی۔ پنٕنۍ نعمت مہ کر ضایع۔ یوٗتاہ گرِ ژٕ کھٮ۪وان آسکھ، تیُتُے ٲسۍ زِ رنان۔ یتھ نہٕ علاوٕ رنکھ، سُہ گژھِ ضایع۔ تۄہہِ چھا پتہ جرمنی منٛز کیٛاہ ماحول چھُ؟ جرمنی منٛز چھُ ماحول، اگر کانٛہہ شخص جرمنی منٛز کانٛہہ چیٖز دُکاندارس نِش مٔلۍ ہے، ریسٹورنٹ گوٚو، کانٛہہ چیٖز ہیوٚتُن مٔلۍ، اگر یہِ 100 رۄپیس مٔلۍ آو، اگر أمۍ اَمہِ چیٖز منٛز أتی ترٛٲو أڑہن، یہِ چھُ أمۍ سُنٛدُے۔ اگر تٔمۍ أتی ترٛٲو أڑہن، تٔمِس چھُ اَتھ تہِ فاین بَرُن تَتہِ۔ یہِ چھُ نعمتن سوال۔ مُسلمانس چھِ نعمتن قدر کرٕنۍ۔ تۄہہِ نِش وٲژ یہِ نعمت، باقین ہٕنٛدٮ۪ن لوٗکن ہُنٛد ٲسِو خیال تھاوان۔ اللہ تعالیٰ دیٖوٕ کامیٲبی انشاءاللہ۔ اَسہِ کٔژِ بجہِ چھُ افطار؟ اَسہِ کٔژِ بجہِ چھُ افطار؟ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے کامیاب و کامران۔ رۄبس کرو دعا، اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے مُسلمانن عزت عطا۔ رۄب کٔرِن سارنٕے مُسلمانن کامیاب و کامران۔ یتھ منٛز چھِ اَسہِ واریاہ۔ اکھ شخص چھُ، أمۍ چھُ لیوٚکھمُت، أمۍ چھُ کینٛہہ ہدیہٕ سوٗزمُت مسجد شریفس، لیوٚکھمُت۔